على أشرف الأنبياء والمرسلين وعلى آله الطيبين الطاهرين المعصومين ولا سيما بقية الله في الأرضين. بہٕ چھُس دِل کیو عمیٖق گہرٲیو سۭتۍ بالخصوص مرحوٗم مغفوٗر سٕنٛدِس فرزند ارجمند حجت الاسلام والمسلمین آقا سید اعجاز رضوی صٲبس تہٕ مرحوٗم سٕنٛدِس دامادس حجت الاسلام والمسلمین جناب مسرور عباس انصاری صٲبس، تمام افراد خانن، خانوادہ رضویہ، خانوادہ انصاری، بیٚیہِ تۄہہِ سارنٕے مومنیٖنن أمِس عظیٖم عالم دین سٕنٛدِس فقدانس پٮ۪ٹھ تعزیت و تسلیت پیش کران۔ سٮ۪ٹھاہ اختصار سان، چونکہ مختلف گوشن پٮ۪ٹھ آیہِ ییٚتٮ۪تھ بیانات تۄہہِ برونٛہہ کنہِ۔ بہٕ أکِس جُزس پٮ۪ٹھ، یِم قطعی طور أمِس مرحوٗم مغفوٗر سٕنٛدِس شخصیتس منٛز اَسہِ نظرِ چھِ گژھان، سُہ چھُ زُہد۔ زُہد کہِ حوالہٕ مولا امیر المومنین علی بن ابی طالب علیہ السلامس سوال سپدان۔ مولا فرماوان، فَأَمَّا الزَّاهِدُ فَقَدْ خَرَجَتِ الْأَحْزَانُ وَالْأَفْرَاحُ مِنْ قَلْبِهِ۔ یُس زٲہِد چھُ، أمۍ سٕنٛدِ دِلہٕ منٛزٕ چھِ تمام حُزن، غم، پریشٲنی، أمۍ سٕنٛدِ دِلہٕ منٛز تمام فرح، خوشی، شٲدی چھِ آسان خٲرج گٔمژٕ۔ فَلَا يَفْرَحُ بِشَيْءٍ مِنَ الدُّنْيَا۔ دُنیاہُک کانٛہہ چیٖز چھُنہٕ أمِس خوشی دِوان کینٛہہ۔ دُنیاہُک کانٛہہ چیٖز چھُنہٕ أمِس فرحت عطا کران کینٛہہ۔ وَلَا يَأْسَى عَلَى شَيْءٍ مِنْهَا۔ نہ دُنیاہُک کانٛہہ فقدان، اگر أمۍ سٕنٛدِس اَتھس منٛز کانٛہہ چیٖز چھُ دُنیاہَس منٛز، اگر سُہ أمِس نِش نیران چھُ، أمِس نِش دوٗر گژھان چھُ، زاہدس تَمہِ سۭتۍ کٕہٕنۍ فرق چھُنہٕ پٮ۪وان۔ فَاتَهُ فَهُوَ مُسْتَرِيحٌ۔ زاہد خوشیو غمو نِش بالاتر ٲسِتھ، دُنیہکیو احزانو نِش، فرحتو نِش بالاتر ٲسِتھ، تمام تر وجوٗد سان متوجہ پننِس پروردگارس کُن، متوجہ پننِس خالقس کُن۔ یتھ دُنیاہس صرف سۄ اکھ فرصت سمجھِتھ، ییٚمہِ دُنیہکہِ ساتھ، ییٚمہِ دُنیاہُک وقت گُزاران، یہِ زٲنِتھ کہِ یہِ دُنیا چھُ مےٚ نِش اکھ ابزار، یہِ دُنیا چھُ مےٚ نِش اکھ وسیٖلہٕ، ییٚمہِ وسیٖلہٕ سۭتۍ، ییٚمہِ کہِ ابزارو سۭتۍ بہٕ صرف تہٕ صرف پننِس پروردگار سٕنٛز خوشنوٗدی حٲصِل ہٮ۪کہٕ کٔرِتھ، پننِس پروردگار سٕنٛز رضا حٲصِل ہٮ۪کہٕ کٔرِتھ۔ یتھ دُنیاہس منٛز، یتھ عنوانس منٛز، یتھ شکلہِ منٛز یُس تکلیف مےٚ عطا آیہِ کرنہٕ، سۄ بہٕ تتھ اندازس منٛز انجام دِمہٕ کہِ ییٚمیُک نتیٖجہٕ صرف تہٕ صرف میٲنِس خۄدایہِ سٕنٛز رضا آسہِ، میٲنِس خالقہٕ سٕنٛز خوشنوٗدی آسہِ۔ أسۍ ییٚمہِ ساتہٕ یِتھ پٲٹھۍ یِمن عالمِ بُزرگوارن یِہنٛدِس سیٖرتس منٛز، یِہنٛدِس دُنیا گُزارنہٕ کِس طور طریٖقس منٛز اَسہِ یِم جھلکیہِ نظر چھِ یِوان، اَسہِ چھُ پٔزۍ پٲٹھۍ اندازٕ گژھان کہِ علماء یِم ورثہ الانبیاء چھِ، یِم تتھ وراثتس پٮ۪ٹھ چھِ یُس انبیاہو پانس پتہٕ یِہنٛدِس حفاظتس منٛز ترٛایمٕژ چھِ۔ پٔزۍ پٲٹھۍ یِتھِس عالمِ دیٖن سُنٛد یُس تتھ وقتس منٛز دیٖنی خدمات انجام ٲسۍ دِوان کہِ یتھ دورس منٛز، یتھ زمانس منٛز علماہن ہُنٛد تعداد سٮ۪ٹھاہ کم اوس۔ از علماہن ہُنٛد بہار وٕچھِتھ سُہ زمانہٕ أسۍ یاد کرو، کمن سختین منٛز، کمن مشکلاتن منٛز یِمو پرچم اہل بیت اطہار علیہم السلام بلند تھاونٕچ پنُن تمام تر یِم کوٗشش آسہٕ، یِم پننہِ تمام یِم یِہنٛدِ قوت آسہٕ، تِم انجام دِتھ پٔزۍ پٲٹھۍ اسہِ درمیان سُہ اکھ تمہِ اکہِ شخصیتُک اسہِ منٛز سُہ نموٗنہٕ ترٛوو، سۄ مثال ترٛٲو، یِمن کُن وٕچھِتھ وٕنکہِ وقتہٕ کٮ۪ن علماہن، طالب علمن ہمت حٲصِل گژھِ، حوصلہٕ افزٲیی حٲصِل گژھِ کہِ اگر یِتھیو سانیو بزرگوارو تتھ زمانس منٛز، تتھ دورس منٛز، تتھ وقتس منٛز، تِمن مشکلاتن منٛز دیٖنٕچ علم بلند تھٲو، مکتب اہل بیتٕچ پرچم بلند تھوو، قطعی طور اسہِ پٮ۪ٹھ یہِ ذمہ دٲری چھِ عٲیِد گژھان کہِ یہِ مِشن، یہِ مقصد امے خلوص سان یِتھے پٲٹھۍ أسۍ جٲری تہٕ سٲری تھاوو۔ پروردگار عالم کٔرِن یِہنٛدۍ درجات بلند، یِمن کٔرِن با محمد و آل محمد محشور، یِہنٛدٮ۪ن سہو خطن کٔرِن غفران، پسماندگانن کٔرِن صبر جمیل عطا۔ بہٕ کرٕ صرف مختصر، چونکہ موسم تہِ چھُ خراب، مہمان چھِ، وقت تہِ چھُنہٕ زیادٕ جٲیز کہِ یِتھٮ۪ن محفلن منٛز سپدو حٲیِل۔ اما چونکہ ذکر اہل بیت، خاص کر ذکر مصیبت حضرت امام حسین علیہ السلام سپدِ مرہم تعزیہ دارن یتھ مصیبت کِس لمحس منٛز۔ بہٕ کرٕ یاد سُہ وقت ییٚمہِ ساتہٕ روزِ عاشورہ حضرت امام حسین علیہ السلام مظلوم کربلا سُنٛد بدن قتل گاہس منٛز پیومُت اوس، تہٕ ییٚمہِ ساتہٕ اتھ بدنس نِش علیہ مکرم جناب زینب سلام اللہ علیہا بکمال مشقت یہِ بدن پٲدٕ کوٚرُن۔ اکھ سوال، کینٛہہ سوال کٔرِن پننِس بٕڈِ بابس کُن، یا رسول اللہ، هذا الحسين مرمل بالدماء ومقطع أعضاء ومسلوب عمامة ورداء۔ بٕڈِ بابا، یہِ چھُ چون سُہ ٹوٹھ حسین، یُس وٕنکٮ۪س قتل گاہ کِس اتھ خاکس تہٕ خوٗنس منٛز غلطان چھُ۔ بٕڈِ بابا، یہِ چھُ چون سُہ حسین، ییٚمۍ سٕنٛدۍ بند تہٕ اعضا الگ الگ چھِ کرنہٕ آمٕتۍ۔ بٕڈِ بابا، یہِ چھُ چون سُہ حسین، وٕنکٮ۪س یُس خاکس پٮ۪ٹھ اتھ اندازس منٛز غلطان چھُ کہِ أمۍ سٕنٛدِس بدنس پٮ۪ٹھ وٕنہِ کفن تہِ واقعی چھُنہٕ۔ الا لعنت اللہ۔